قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا آمنوا بالله ورسوله. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. مجلس ہٕنٛدِ قبولیت کہِ خٲطرٕ پٔرِو درود شریف۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جزى الله عنا محمدا صلى الله عليه وسلم بما هو أهله. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اللہ جل شانہ چھُ قرآن پاک کِس یتھ آیتس منٛز ارشاد فرماوان، یا ایھا الذین آمنوا، تِمن لوٗکن کُن یِمو اللہ جل شانہ سٕنٛدِس ذاتس پٮ۪ٹھ ایمان چھُ اوٚنمُت۔ یِمن اللہ جل شانہ سٕنٛز یژھ تہٕ پژھ آسہِ، مطالبہٕ چھُ تِمنٕے، آمنوا باللہ ورسولہ۔ اے ایمان والیو، تُہۍ أنِو ایمان اللہ جل شانہ سٕنٛدِس ذاتس پٮ۪ٹھ، بیٚیہِ تٔمۍ سٕنٛدِس رسوٗلس پٮ۪ٹھ۔ غٲر مسلمس چھُنہٕ خطاب کینٛہہ، بلکہِ یُس ایمانُک دعویٰ چھُ کران، پننِس پانس مسلمان چھُ ونان، پننِس پانس رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد اُمتی چھُ مانان۔ حالانکہ ایمان والٮ۪ن گژھِ نہٕ یہِ خطاب آسُن کہِ یہِ خطاب گژھِ غٲر مسلمن آسُن۔ تو عرب ہے یا عجم ہے، تیرا لا الہ الا، لغت غریب ہے جب تک تیرا دل نہ دے گواہی۔ اگر سٲنِس دِلس منٛز ایمان پۄختہٕ آسہِ ہے، اقرار باللسان و تصدیق بالقلب، گویا دِلس منٛز چھُنہٕ وُنہِ ایمان تِتھ پٲٹھۍ معجزن کینٛہہ۔ یہِ کلمہٕ چھُنہٕ وُنہِ دِلن قبوٗل کوٚرمُت کینٛہہ۔ اگر قبوٗل کوٚرمُت آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ أچھ غلط وٕچھان کینٛہہ۔ یہِ أچھ آسہِ ہے اتھ دِلس تابع، اتھ ایمانس تابع۔ أچھ اللہ جل شانہ سُنٛد، لیکن وٕچھُن اللہ جل شانہ سٕنٛدِ غٲرٕ سُنٛد۔ اگر زبان اتھ تابع آسہِ ہے، تیٚلہِ آسان نہٕ زبان پٮ۪ٹھ غٲرن ہٕنٛدۍ تذکر کینٛہہ۔ کھانا اللہ کا، گانا غیروں کا۔ تیٚلہِ آسان نہٕ کن حرام چیٖز بوزان کینٛہہ۔ اَتھٕ آسہٕ ہن نہٕ غلط رَٹان کینٛہہ، کھۄر آسہٕ ہن نہٕ غلط پَکان کینٛہہ۔ سون کُس جسمُک تانا چھُ یُس اَتھ کلمس تابع چھُ؟ أتھۍ کُن چھُ اللہ جل شانہ ارشاد فرمان، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ چوں می‌گویم مسلمانم بلرزم کہ دانم مشکلات لا الہ الا را۔ ییٚلہِ بہٕ پننِس پانس چھُس ونان بہٕ چھُس مُسلمان، مےٚ چھُ لرزٕ گژھان۔ مےٚ چھُ پتہ امہِ لا الہ الا اللہ مُشکلات کۭتیاہ چھِ۔ میانہِ خٲطرٕ چھُ امتحان گاہ، یُس اللہ جل شانہ یہِ دُنیا بنوو۔ وطن چھِ دۄیہِ قٕسمٕکۍ آسان، اکھ گوٚو وطنِ اصلی، بیٛاکھ گوٚو وطنِ اقامت۔ ییٚتہِ اِنسان زاو، پَلیو، بَڑیو، روزان چھُ، یہِ گوٚو وطنِ اصلی۔ پَتہٕ چھُ یہِ رٮ۪تَس، 2 رٮ۪تَن، 3 رٮ۪تَن بیٚیہِ کُنہِ جایہِ گژھان، یہِ چھُ وطنِ اقامت۔ ہر اِنسان سٕنٛدِ خٲطرٕ چھِ یِم زٕ وطن۔ سون اصل وطن چھُ جنت۔ أسۍ کَتہِ پٮ۪ٹھ چھِ آمٕتۍ؟ جنت۔ یہِ دُنیا چھُ سون وطنِ اقامت، ییٚتہِ چھُ اَسہِ کینٛژس کالس روزُن۔ لیکن اللہ جل شانن فرمو، یُس یہِ دُنیاہٕچ زندگی چھِ، یہِ چھِ مختصر، مگر یہِ چھِ چانہِ خٲطرٕ امتحان گاہ۔ یہِ کیٛاہ چھُ؟ لیکن اَسہِ بنوو یہِ سٲر گاہ۔ امتحان گاہ بنوو اَسہِ، نتہٕ بنوو چراگاہ۔ ہُتھ تہِ تھپا دِوان، یتھ تہِ دِوان تھپا۔ یُس امتحان ہالس منٛز آسہِ، سُہ بنایا تتھ امتحان ہالس سٲر گاہ۔ تٔمِس زن ونو، ہے، وَل سا کرکٹس گِنٛدو، فُٹ بالس گِنٛدو، سُہ کیٛاہ ونہِ؟ یہِ امتحان گاہ چھُنہٕ امہِ خٲطرٕ کینٛہہ۔ امتحان گاہس منٛز ترٛایہِ کانٛہہ نِندرا؟ چلیا؟ دپان، یہِ چھُ نادان۔ یہِ چھُ کینٛژس کالس یہِ امتحان آسان، اتہِ چھنہٕ نِندٕر ترٛاوٕنۍ کینٛہہ۔ گۄڈٕ دِمے ژےٚ ییٚتہِ مۄکلاونہٕ، پتہٕ ترٛاوٕ بہٕ۔ انسان سٕنٛدِ خٲطرٕ چھُ یہِ دُنیا امتحان گاہ، لیکن پننہِ نادٲنی سۭتۍ بنوو یِہوٚے امتحان گاہ سٲر گاہ، نتہٕ بنوو چراگاہ۔ ییٚلہِ امتحان مۄکلہِ، امہِ پتہٕ چھُ آرام۔ امتحان پتہٕ چھُ، اور آرام پتہٕ یُتھُے نتیٖجہٕ نیرِ، پتہٕ میلٮ۪س انعام۔ دُنیا چھُ امتحان گاہ، مُسلمان سٕنٛدِ خٲطرٕ چھِ قبر آرام گاہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمہِ ساتہٕ منکر نکیرن ہُنٛد جواب دی، فرشتہٕ ونن أمِس، نم، شۄنٛگ سا، کنومۃ العروس، یِتھ پٲٹھۍ مہرِنۍ شۄنٛگان چھِ۔ یہِ چھُ ساسہٕ بٔدی ؤری گژھان قبرن منٛز، قیامت کہِ دۄہ وۄتھِ۔ کوتاہ کال گوٚو؟ مےٚ حظ باسان دۄہ کھنٛڈ یا دۄہ کھنٛڈ تہِ گوٚو کمٕے۔ یہِ آسہِ مُسلمان سٕنٛز برزخی زندگی۔ مگر ییٚلہِ أمۍ دُنیا آسہِ امتحان گاہ سمجھمُت، پتہٕ آسہِ تَمہِ خٲطرٕ تیٲری کٔرمٕژ۔ اور پتہٕ یُتھُے امتحانُک نتیٖجہٕ نیرِ ٲخرتس منٛز، یہِ آسہِ ہمیشہِ ہمیشہِ خٲطرٕ جنتس منٛز، سُہ آسہِ انعام، سُہ آسہِ۔ ییٚتہِ گوٚو امتحان، قبرِ منٛز گوٚو آرام اور جنت گوٚو انعام۔ جنت چھُ أمۍ سٕنٛدِ خٲطرٕ۔ اور ٲخرت زندگی، قیامت زندگی، تتیُک اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ گویا اگر کٲنٛسہِ ییٚتہِ 100 ؤری تہِ زندگی میلہِ، تِم گٔے ٲخرت کِس اتھ أکِس دۄہس مُتعلق 2.5 مِنٹن ہٕنٛز زندگی۔ کٔژن؟ وٕچھا یہِ نادٲنی؟ یہِ 2.5 مِنٹن ہٕنٛز زندگی پٮ۪ٹھ کرو أسۍ برباد ٲخرتٕچ ابداً ابدا زندگی۔ اللہ تعالیٰ ہن بنوو امہِ خٲطرٕ ضٲبطہ، یتھ دُنیاہس منٛز کر ژٕ میانہِ مرضی مُطٲبق زندگی گُزار، قیامت کہِ دۄہ ٲخرتس منٛز چلہِ چٲنۍ مرضی۔ ییٚتہِ چلاو میٲنۍ مرضی، یتھ مختصر زندگی منٛز چلاو میٲنۍ مرضی، لیکن یُس امہِ پتہٕ زندگی ابداً ابدا یِنہٕ وٲجِنۍ چھِ، تتھ منٛز چلی۔ وۄنۍ چھُے ژےٚ فٲصلہٕ کرُن۔ یہِ چھا نادٲنی کہِ 2.5 مِنٹن ہٕنٛز زندگی پٮ۪ٹھ کرو أسۍ برباد ٲخرتٕچ ابداً ابدا زندگی؟ اور یہِ انسان تتہِ یژھِ تہِ بنہِ۔ یہِ انسان یژھِ اور یوٗتاہ یژھِ، ییٚمہِ اندازُک یژھِ، تی بنہِ۔ یہِ آسہِ أمِس جنت زندگی۔ لیکن اکھ چوٗک چھِ اَسہِ گژھان۔ ییٚمہِ ساتہٕ سانٮ۪ن گرن منٛز بچہٕ یِوان چھُ، بچہٕ یُتھُے 4 وُہُر گژھِ، أمِس منٛز چھِ جسمس منٛز تبدیٖلی یِنۍ شروٗع گژھان۔ وٕچھِو کتنس چھِ چوٗک گژھان۔ کیٛازِ چھُنہٕ سون نوجوان نسل پتہٕ سٲنِس قابوس منٛز یِوان کِہیٖنۍ؟ بچہٕ یُتھُے 4 وُہُر گژھان چھُ، أمۍ سٕنٛدِس جسمس منٛز چھِ تبدیٖلی شروٗع گژھان۔ تتھ تبدیٖلی چھِ ونان ساینسچہِ زبٲنۍ منٛز ٹیسٹوسٹرون۔ یِم چھِ دۄگنہٕ گژھان۔ تَوَے وٕچھِو، یہِ 4 وُہُر پٮ۪ٹھ چھُ 7 وُہُر بچہٕ نا، یہِ چھُ ژلان آسان۔ یہِ چھُ ہُتھ تہِ ٹاس دِوان، یَتھ تہِ ٹاس، یہِ چھُنہٕ پانَے ژلان یہِ کِہیٖنۍ، بلکہِ أمۍ سٕنٛدِس جسمَس منٛز چھِ یِم تبدیٖلی گژھان۔ مول موج چھِ أمِس پَتہٕ روب کران۔ یہِ چھَنہٕ روب کرنٕچ أمِس عمر کِہیٖنۍ، بلکہِ یہِ بچہٕ چھُ یَژھان مےٚ کُن گژھِ ہے توجہ گژھُن۔ یہِ چھُ نیچرل پراسس أمِس جسمَس منٛز گژھان۔ وٕچھِو کیٛاہ ٲسۍ حکیٖم محمد رسول اللہ۔ فرمووُکھ، یُتھُے 7 وُہُر بچہٕ گژھِ، أمِس ٲسۍزیو نٮ۪مازِ ہٕنٛز تلقیٖن کران۔ اللہ اکبر۔ أمِس ٲسۍزیو نٮ۪مازِ ہٕنٛز تلقیٖن کران۔ یُتھُے 10 وُہُر گژھِ، کیٛاہ جسمس منٛز لٔج وۄنۍ تبدیٖلی گژھنہِ؟ یہِ 7 وُہرِ پٮ۪ٹھ 10 وُہرِ یُس یہِ عمر چھِ آسان، یہِ چھِ بڑٕ قۭمتی عمر آسان۔ ییٚمہِ چیٖزُک عادت گژھِ، یہِ روزِ أمِس عادت پٔرِتھ تام۔ اَتی چھِ اَسہِ چوٗک گژھان۔ والدینن چھُ اَتی۔ اَمہِ پتہٕ یُس یہِ 11 وُہُر پٮ۪ٹھٕ 13 وُہُر چھُ آسان بچہِ، أمِس منٛز چھِ یِمے تبدیٖلی گژھان، ٹیسٹوسٹرون، یہِ چھُ 800% زیادٕ گژھان، 800 گُنا بڑان۔ یہِ چھُ، اور دٮ۪ماغس منٛز چھِ اَمیُک اکھ دٲر یِوان کھُلاونہٕ۔ اَمہِ ساتہٕ چھُ أمۍ سٕنٛز زندگی منٛز کشمکش آسان۔ اَمہِ ساتہٕ چھُ زندگی منٛز کشمکش آسان۔ اگر مول موج رُت آسہِ، أمِس اَمہِ ساتہٕ یہِ دٮ۪ماغس منٛز ترٛاوو، تی اَژِ۔ اَکہِ طرفہٕ چھُ رحمٲنی طاقت لمان آسان، بیٚکہِ طرفہٕ چھُ شیطٲنی طاقت لمان آسان۔ أتھۍ عمرِ منٛز اگر کانٛہہ بچہِ دستار دی نا، مول چھُ دَپان، "ژےٚ کیٛاہ گوٚمُت چھُے؟" ہاں؟ تُہۍ وٕچھِو، اکثر بیشتر چھِ ماجہِ نا بچن آسان ڈانٛٹان، "ژٕ کیٛازِ ٹوٗپۍ لٲگِتھ پکان؟" وۄنۍ اگر تٔمۍ دستار لوگ، تیٚلہِ کیٛاہ وَنَس؟ ییٚمِس کیٛاہ گوٚو؟ یہِ ما چھُ کھوٗژمُت؟ اور اَمے ساتہٕ چھُ مول موج بچس تِتھۍ پَلو اَنان، یِم سترٕ کُس چھِ آسان۔ یِم کیٛاہ آسان؟ سترٕ کُس چھِ آسان۔ پَتہٕ چھَس موجی وَنان، "ژٕ کۭژاہ کیوٗٹ چھَکھ یَتھ منٛز لَگان؟" نہ، یِمَے الفاظ چھِ آسان۔ أمِس چھُ موجی یہِ، نہ یہِ بے حیٲیی ہُنٛد، نہ یہِ بیول دٮ۪ماغَس منٛز ترٛاوان۔ پَتہٕ چھُ یہِ کوٗشِش کَران، بہٕ گژھٕ ہا زیادٕ کھۄتہٕ زیادٕ پُرکٔشِش آسٕنۍ، مگر چوٗک کَتنَس چھِ أسۍ گژھان؟ یِہوٚے 7 وُہرِ پٮ۪ٹھ یُس یہِ زندگی 13 ؤرِش عمرِ تام چھُ آسان، اَتھ منٛز چھِنہٕ أسۍ بَچَن خیال تھاوان کِہیٖنۍ۔ یہِ اَمہِ ساتہٕ اَتھ بانَس منٛز ترٛاوو، یہِ بیول ترٛاوو، تی کھسہِ أمۍ سٕنٛزِ زندگی منٛز۔ یہِ بیول ترٛاوو، تی کھسہِ أمۍ سٕنٛزِ زندگی منٛز۔ حضرت مجدد الف ثانی شیخ احمد سرہندی سری پٔرِو رحمۃ اللہ تعالیٰ علیہ، ییٚمہِ ساتہٕ تٔمِس بچہِ 10 وُہُر ووت، خواجہ معصوم سری پٔرِو رحمۃ اللہ تعالیٰ علیہ، 10 ؤرۍ چھِ عمرِ منٛز دِژ مٲلۍ پننِس اولادس خلافت۔ اور ییٚمہِ ساتہٕ حضرتن ہٕنٛز مجلس ٲس لگان، اَمہِ ساتہٕ ٲسۍ أمۍ سٕنٛدِ مجلس منٛز 9000 خلفاء بیک وقت آسان۔ اللہ اکبر۔ حضرت امام شافعی سری پٔرِو رحمۃ اللہ تعالیٰ علیہ، ییٚمہِ ساتہٕ مسند درسس پٮ۪ٹھ بیٖٹھۍ، یوٗتاہ بوٚڑ بار امام وقتُک، اَمہِ ساتہٕ ٲس أمۍ سٕنٛز عمرِ شریف 13 ؤری۔ کیٛاہ ٲس؟ 13 ؤرۍ چھِ عمرِ پٮ۪ٹھ بیوٗٹھ مسند درسس پٮ۪ٹھ۔ اَتھی عمرِ منٛز چھِ أسۍ چوٗک گژھان۔ اگر بچہِ نمازن کُن لگہِ، توے گژھو ییٚمہِ سٕنٛدۍ اکابر، توے چھُ مٲلِس ماجہِ پٮ۪ٹھ نہ ذمہ دٲری۔ ییٚمہِ ساتہٕ یہِ 7 وُہُر بچہِ گوٚو، یہِ گژھون تھپھ کٔرِتھ مسجد منٛز ضروٗر اَنٕنۍ۔ یتھ مسجد منٛز تُہۍ وٕچھِو، بڑٮ۪ن پتہٕ کنہِ چھُنہٕ لۄکٹٮ۪ن ہُنٛد، شُرٮ۪ن ہُنٛد صف کِہیٖنۍ۔ تَمہِ قومُک یُس مستقبل چھُ دیٖن کہِ حوالہٕ، سُہ چھُ داوس پٮ۪ٹھ لوٚگمُت۔ یتھ مسجد منٛز تُہۍ وٕچھِو، بڑٮ۪ن پتہٕ کنہِ چھُنہٕ شُرٮ۪ن ہُنٛد صف کِہیٖنۍ۔ یہِ گژھو سمجھِنۍ، دیٖن کہِ لحاظ چھُ تَمہِ قومُک، تَمہِ بستی ہُنٛد دیٖن داوس لوٚگمُت۔ تَتہِ چھَنہٕ دیٖنٕچ کانٛہہ بچنٕچ گارنٹی کِہیٖنۍ۔ ییٚتہِ چھِ شُرٮ۪ن روب کران مسجد منٛز، ؤنِو، أنِوکھ ضروٗر، یِم کرن شرارت۔ کُنہِ جایہِ چھُنہٕ رسول اللہ صلی اللہ علیہ وسلم شُرٮ۪ن منع کوٚرمُت۔ مےٚ ؤنۍ تو، تِم ٲسۍ نا حضور علیہ الصلوۃ والسلامن ہٕنٛدِس شانِ مبارکس ٹوکھ کانٛہہ؟ حضور ٲسۍ خطبہٕ دِوان، شُرۍ ٲسۍ اوٗرۍ یِوان۔ یہِ عمر چھِ بڑٕ قۭمتی۔ تھپھ کٔرِتھ گژھو نِنۍ۔ یِم وقتٕکۍ علماء آسن، صلحاء آسن، مشایخ آسن، یِمن بچن تھپھ کٔرِتھ کوٚت آسنکھ نِوان؟ یِہنٛدٮ۪ن خدمتس منٛز، تاکہِ تِم آسن دُعا کران۔ امام ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ فرمون، یُس میون بُڈِبب اوس، تٔمۍ نیوٗ میون مول تھپھ کٔرِتھ حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِس خدمتس منٛز۔ تِمو دیُت دُعا، تِمو دیُت، فرمووُکھ، تَمے دُعہُک ثمرٕ چھُس بہٕ۔ یُس تِمو دُعا دیُت، تَمے دُعہُک ثمرٕ چھُس۔ آز ما چھُ اہتمام آسان؟ پتہٕ چھِنہ وَنان، یہِ حظ چھُ بُزرگن ہٕنٛدِ دُعاہن ہُنٛد اثر، مٲلِس ماجہِ ہٕنٛدِ دُعاہن ہُنٛد۔ یہِ اوس صحابن منٛز تہِ، تِم ٲسۍ بچن تھپھ کٔرِتھ نِوان کوٚت؟ در دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نِش تہِ چھِ واریاہ یِوان بس پھۄکھ دِنہٕ خٲطرٕ۔ کَمہِ خٲطرٕ؟ بیٚیہِ چھِنہٕ کانٛہہ دوٚیِم تہِ، تَوَے چھِ واریاہ لٲن آسان یِم۔ نہ حظ، یِم گژھوکھ ضروٗر اَنٕنۍ۔ کَمہِ خٲطرٕ؟ یِہِنٛدِ خٲطرٕ کٔرِو حظ دُعا۔ اللہ جل شانہ گژھِ أمِس بچس نیک اور صالح بناوُن۔ یہِ عمر کتہِ پٮ۪ٹھ چھُ؟ حضور علیہ الصلوۃ والسلام فرمو، 7 وُہر ووت بچہِ، أمِس گژھو نماز ہٕنٛز تلقین کرٕنۍ۔ 10 وُہر گوٚو، اگر نہٕ پرِ، أمِس گژھو اتھ پٮ۪ٹھ تنبیہ کرٕنۍ۔ کیازِ أمِس لٔج دٮ۪ماغٕچ یہِ دٲر یَلہٕ گژھنہِ، یہِ اتھ منٛز ترٛاوو، پوٗرٕ زندگی روزِ تی ماحول۔ پوٗرٕ۔ تَوَے یُس سون وٕنکیٚس معاشرٕ بِگڑیومُت چھُ، اَتھ بِگڑنَس منٛز چھُ مٲلِس ماجہِ ہُنٛد تہِ اَکھ اَہَم رول آسان۔ مےٚ چھِ واریاہ یِوان ماجہِ، یِمَن شُرٮ۪ن کیٛاہ حظ گوٚو، یِمو حظ تھوٚو ریش، دَپان چھِ، "ژٕ کاس ریش، وۄنۍ یہِ ژٕ پنٛنہِ اَصٕل شکلہِ پٮ۪ٹھ۔" کٔرِو انا للہ۔ قرآن شریٖفَس منٛز چھُ اللہ تعالیٰ، "انا سمعنا سادتنا وکبراءنا فاضلونا السبیلا۔" یہِ چھِ سادتنا وکبراءنا۔ اتھ متعلق چھِ مفسرین فرماوان، اتھ زمرس منٛز چھُ مول موج تہِ یِوان۔ اتھ زمرس منٛز چھُ، یِمو نہٕ پننٮ۪ن بچن ہٕنٛز صحیح تربیت آسہِ کٔرمٕژ کِہیٖنۍ۔ یِم کیٛاہ ونان قیامت کہِ دۄہ؟ أسۍ اگر گمراہ گٔے، أسۍ گٔے نہٕ پانے کِہیٖنۍ۔ سٲنِس گمراہ گژھنس منٛز چھُ سٲنِس مٲلِس ماجہِ ہُنٛد اتھ۔ امہِ پتہٕ کرن دعا، "ربنا آتہم ضعفین من العذاب۔" اے اللہ، سٲنِس أمِس مٲلِس ماجہِ کر تہٕ دۄگنہٕ عذاب عطا۔ یہِ کُس ونہِ؟ یہِ اولاد سٕنٛدِ خٲطرٕ چھُ مول کُنہِ ساتہٕ پنُن ایمان تہِ داوس لاگان۔ یِمے اولاد گژھن نہٕ اَسہِ قیامت کہِ دۄہ کھڑا گژھٕنۍ کِہیٖنۍ۔ پتہٕ گژھن یی تتہِ نہ اعلان کرٕنۍ، "ربنا آتہم ضعفین من العذاب۔" یہِ مطالبہٕ کٕہٕنٛدِ خٲطرٕ کرن اولاد؟ یِمن کر حظ دۄگنہٕ عذاب عطا، کیازِ أسۍ تہِ لٔگۍ نا یِمو تاونس۔ "ولعنہم لعنا کبیرا۔" یِمن پٮ۪ٹھ کر تہٕ بٔڑ بار لعنت نٲزِل۔ یہِ آسہِ اولاد سُنٛد مطالبہٕ کس خٲطرٕ؟ حالانکہ مٲلِس ماجہِ چھُ یہِ اولاد بناوان بناوان کیٛاہ گژھان؟ ڈاکھ گژھان۔ یہِ چھُ کُنہِ ساتہٕ پننِس ایمانس تہِ داوس لاگان، پنُن ٲخرت تہِ داوس لاگان۔ لیکن گھاٹُک سودا کوٚرُن۔ اگر نہٕ أمِس خۄدایس تہٕ رسوٗلِ خۄداے صلی اللہ علیہ وسلمن ہٕنٛز أمِس بچس پہچان دِژٕن کِہیٖنۍ۔ یہِ چھِ مٲلِس ماجہِ ہٕنٛز ذِمہٕ دٲری۔ اور اَمہِ ذِمہٕ دٲری ہُنٛد خیال گژھِ اَسہِ کَتہِ پٮ۪ٹھ کَرٕنۍ؟ 7 ؤرشہِ عمرِ پٮ۪ٹھٕے۔ کٔرِو سٲری اِنشاءاللہ۔ پَتہٕ وٕچھِو تُہۍ اِنشاءاللہ اَمِکۍ برکات آسَن، اَمِکۍ ثمرات آسَن سٮ۪ٹھاہ رٕتۍ، اَمِکۍ ثمرات آسَن سٮ۪ٹھاہ رٕتۍ۔ اللہ تعالیٰ دِیِن اَسہِ ساروِیَن بوزنہٕ کھۄتہٕ زیادٕ عمل کَرنُک توفیٖق۔ کینٛہہ کلمات پَرو۔